Zikada wan hos ya Zulqada wan hos. İslami veriyuk çiye. Kahim riyat wan çu ayin padiyon wal ahkiri riyat. Or yinwal çu Zilhaja wan hos ya Zulhaja. Danwai çi sahi. Babarkat wariya. Ami kyan gwadni kyan ayaman cha Allah taala han wariya azmat shan ata karam agar chi islami bahav rato andar so rat banai parvardigaran hurmat wa azmat wa shan wa tumamos guzre pat kun zriyat trem rat chalan to soin rat chin wa Number akos Mahramul Haram. Number doyim os Rajabul Murajab. Number treyim yusmin ke riyat yimik shatwuyim tahirik acho. Yani Zulqada wan hos ya Zilqada wan hos. To number surim cho Zilhaj. Yim sori bahav riyatomuz khudayin surai tawba. Ayat number shetra osman cho Rabban amit wazahat. Karan farmawan minha arba'atun khurum bahav rato mon sair me torat yiman me khurmat azmat shan yani ahli kufar mushrikeen makkah kufari makkah dori jahiliyatas man te ais tem yiman tora ratan izzat ehtiram karan magar yel islam yel rasul rahmat sallallahu alaihi wasallam Quran go nazil yel sai nabi rahmat sallallahu alaihi wasallam nubuwat elan kor yema ratan ay azro y Quran to azro y hadith zyada ahmiyat din aur ais musalmanan paje iman chora ratan zyada amuk ehtram ehtram karun go yahai ais paje ne yema ratan mas gunah karin halaki gunah chun kuni ratas mas karin magar yema ratan chu zyada khayal thaun me gasne yatmans ka gunah galti gasin me gasne ka na farmani gasin aur doim gas was yatman nikiti zyada karin allah taala چ یمر رتن نیکی کرنا ڈبل ثواب عطا کر اگر کس گنا سرزاد گسی تم چ ڈبل گنا لکھ او یو صحابہ کبار رضوان اللہ تعالی علیہم اجمعین ان طریق تم سیمن چور رتن ہن تندر وچت کمبر کسیت عبادت کر مگر بد قسمتی اچھن خبر کوس رات کا چ یوا بون ساری illa mashallah wariyana is khabar ti agar asma ch wariyat ti man pai ch juma do ti wanan ch tim az pas war ch tim ti ch nafar to ryatan hun chan kath kam azmat wal ryat kam shan wal ryat ch ash at gas awai us tariqa muhammad arabi sallallahu taala alaihi wasallam tim us ryat yan bron azmat waji raat yan bron azmat wol doh yan bron پنن صحابن با خبر کرن زانیاب کرن تت متعلق علمیت دیوان واقفیت دیوان تاکہ تم روزن بیدار یہی طریق اس علماء کرامن بزرگن اندر تو میر وائز حضراتن پٹھو ذمہ داری کہ یم سات کا عظمت وول رتی تمن پزن پنے مقتدی عوام الناس با خبر کرن تاکہ ہکن چھو دنیا کی پریشانی اندر دنیا کے لوہ رنگس مز پھس اہل و عیال سج آور کاروبار سج آور چھن روزن جمعہ دو گسی یم سات امس با خبری گسی آئند کس رت چھن وول آئند کس دو چین وول آئند کس رات چین واجی تاکہ یہ تھا یاد اتھ پیٹھ کر عمل آونے بہرحال اسہ تو زور مناسب آز گو شتویم تاریخ ون ترے دو پگہ گو ستو آتوار گو اٹھو ثندروار گو کنتر ات آس لاسٹ دو کنتر وار کار بوم وار دو گسی یہ ذی الحج شو
اس لیے زون اس مناسب یتھ وقتس اندر کرو باخبری از روی قرآن حدیث کہ یمن گوڈنکن ذل حج کن راسن تو ذل حج کن دہن گوڈنکن اگرچہ ریت ریت عظمت وال مگر گوڈنکن دہن دہن کتا فضیلت تو کریو پانے انداز یمن راسن ہند قسم پروردگار قرآن پاکس میں قسم کمیک ہے قسم چھ انسان کرن تمی چیز اس امس ساروی کھت زیادہ ٹوٹ رب تاوان قسم تمکی چیز اس امس ساروی کھت زیادہ ٹوٹ گو پروردگار ضلع حج دہ راس گوڈنچ دہ راس ساروی راتو من زیادہ ٹاٹ اوے ون کیا ول فجر ولیال عشر قسم چھم نماز فجر بیچھم دہن راسن جو رب کھیون قسم قسم چھم نماز فجر بیچھم دہن راتن ہند قسم مفسر لیکھن یوسف فجر اللہ تعالی ہان قسم ہو یم چھن ہم عام فجر یا سبحان پور یم چھن تم فجر کیا بلکہ یاسا چھو عید قربان فجر شباج عید قربان بج عید ہند فجر اس پڑھان رب کھیون امی فجر قسم ولا یالن عشر بیم ام فجر برون دہ ذل حج برون دہ راز گزرے شباج دہ راز بیچ کھیون رب تمن دہ رازن ہند قسم اخ کھیون دہ رازن ہند قسم بیے کھیون نماز فجر قسم گو یم دہ راز پروردگارس ٹاٹ اوے دوپن قسم چھم نماز عید ہند قربان عید ہند فجر بیم دہ ذل حج راز گوڈنک پہ برابر عید ہن رات ہے بیے کھیون رب یمن دہ رازن ہند قسم وی لگو تھی پانے انداز یمن دہن راتن یمن دہن دہن کتا فضیلت اللہ تعالیٰ عطا یم کتہ ٹھچ پروردگار تم حدیث شریف اس حدیث شریف مشکال شریفس اندر تر ابن ماجہس اندر تر امام ترمذیس من تران در حضرت ابن عباس رضی اللہ تعالیٰ عنہ روایت کر دبا رسول کریم صلی اللہ تعالی علیہ وسلم فرمو پروردگار عالمین چھن ایامو اندر یمن ایامن مز نیک عمل ین کرن پروردگار چھت اگر کن دوہس نیک عمل کریکس رچ عمل کریکس پروردگار چھن تیز پسند کیا ییز پسند پروردگار چھ وار سمجھو ذل حج دہ دہ حالانکہ یم دہ عمل کر خدا صوبہ چھ پسند عمل کرن خدا سن عبادت کرن ات چھ ہر وقت ثواب مگر ون چھ اکس پت بیس ثواب چھ رب سند نظام چیز ساری خدا صوب آن دہ ساری خدا صوب آن رات ساری خدا صوب آن مگر کن رات کن رات پہ فضیلت کوئی دہ کن دہس پہ فضیلت ات وی بوز بہ قرآن پاک کے حوالہ بہو رتو من دن ثورن رتن فضیلت تتھے کچھ پروردگار رسول رحمت صلی اللہ علیہ وسلم فرماون پروردگار پروردگار چن کہیں دہ سہ چن کان دہ یت من عمل کر خدا صوبس چھن تم دہ پسند یوت پروردگار ذل حج دہ دہ پسند شبائی دہ دہ فرمو اس ذل حج کے دہ روز دہ روز یمن دہن دہن مز اس روز دہ روز رسول کریم صلی اللہ علیہ وسلم فرمو پروردگار امس دیوان اکہ وریک ثواب عطا یعنی یہ چھ برابر اکس وریس روز دہ روزن ثواب فرمو اس یمن ذل حج کے راتن مز دہن راتن مز اکس رات شب بیداری کر اکس روز شب بیدارو پروردگار عالمین چھس اکہ وریک شب بیداری ہند ثواب یا یہ چھ برابر تمس اکس وریس شب بیداری برابر
پانے کریو انداز ثواب کوتا چھ من دہن راسن اندر تہ دہس عمل کرو روز دا روز یہ عمل کریا پروردگار چھ ساری دہ کو زیادہ عمل پسند امی حالانکہ کرن چھ پرت سات عمل نفلی عمل فرض گو اس مو اش تہ سوچ اس کر اگر نہ پڑھو بیاکھ جی شریف شو رسول کریم صلی اللہ تعالی علیہ وسلم فرمو توجہ سار بوجھ حضرت ابو ہریرہ کرے روایت اتمن تے اہم چیز کی دوہ موجود پروردگار اس کو تو دو پسند یوت پروردگار عالم جو ابو ہریرہ کرے روایت اور انک الفاظ میں اوید کر بیان تم چیز میں الفاظ مگر اس میں گوڈیو حدیث کور اچھ صحیح بخاری سندھا حضور و فرمو خدا صحبس یمن دوہن مز عبادت کرو چھنو کہ دو تیوت پسند یوت زلحجک دو دو چیز پسند صاحب صحب کو رارز گوڈیو حدیث کیا ہوا فرمو کالو یا رسول اللہ صلی اللہ علیہ وسلم ولا ولا الجہاد فی سبیل اللہ کیا جہاد فی سبیل اللہ کھوتیا فرمو کالا ولا الجہاد فی سبیل اللہ ایم کھوت زیاد شبائی ایم کھوت وہ سوچو تو پہلے پتہ فرمو تم نے اگر کہا وہی مال ہے جان ہے واپس آو نے کیا تم سن چھو درجہ الگ مگر تو وچھو یمن دہن دون عمل کرنس کھوتا ثواب یہ میں ہاک حدیث اس کر بیان تو دون حدیث مگر ون چھ میں عرض کرنے کا مقصد بیاک حدیث شریف چھو صحیح مسلم اندر مشکا شریف اسند اس میں خود بس من تلاوت کو حضرت ام سلمہ امت موج کر روایت ان ام سلمہ رضی اللہ تعالی عنہا قال رسول اللہ صلی اللہ تعالی علیہ وسلم ام سلمہ کر روایت فرما و نبی کریم صلی اللہ تعالی علیہ وسلم فرمو اذا دخل العشر یتھ یاسا ذل حج دہ دہ گس نو داخل شبا ذل حج اذا دخل العشر یتھ یاسا ذل حج دہ دہ گس نو حاضر تو داخل گس نو و اراد ان یضحی بعدکم اگر تہ من کسی اراد آس قربانی کرن شباش وہ تو قربانی ہند ایام اگر کسی اراد آس قربانی کرن فرمو فلا یمس من شعره و بشره شیئا یتن سو پنس مستس یتن سو پن جسم ٹچ کر نگے سو مس کا سن شیو کر زیر بغل زیر ناف صاف کر نگے سو جسمس کا جتوال نبر کر وفی روایت راجع حدیث کرن بیان حضرت ام سلمہ رضی اللہ تعالی عنہا نبی کریمن فرمو بیس روایت اندر کیا فرمو وہ لا یاخذن الشعر یتن سکوزن ماس کیا شباش سکوزن ولا یکلمن الظفرا نتل جو نام نہ کزو مس بیس روایت اندر یہی ام سلمہ اس صحیح مسلم کی حدیث اندر مشکات کی حدیث اندر وفی روایت مان رہا ہلال ذل حج یہ ذل حج سندر وچ ات کج وارکار اس سندر وار دو وچ شباش یہ ذل حج حضور صلی اللہ علیہ وسلم فرماو یہ ذل حج سندر وچ نبی کریم صلی اللہ تعالی علیہ وسلم فرمو و اراد ان یضحی ام سائس اراد قربانی کرنو حضور فرمو ولا یا خذ من شعره و من اظفاره اور نگے سو ماسکا سن شباش اور نگے سو نام سن یہ جو حدیث اس میں آو گوڑ بوجھو بکر اس میں تشے حضور فرمو یس اراد کہیں آ گو اراد کرن گو
کانسی گئی خوشی کانسی گئی نو خوشی کانسی چھو اراد کانسی چھو اراد یہ چھنٹی مانا کیا مانا چھو یم صاحب نصاب چھے یم مالک نصاب چھے یمن پر قربانی واجب چھے یل یوم اراد کرن اس کرو قربانی یمن پزی ذلحج کی صندر اتھاؤن خیال صندر یتھوی نیر اور یمن پزی نو نہ شیعو کرن نہ ماسک آسن نہ زیر بغل صاف نہ زیر ناب صاف نہ نام تولی یمن پزی برابر دہن دون کرن پری حضر پتل وارکار قربانی کرن ایدی پتل نام تیت ماسک آسن شیعو تکرن البتہ چنی واجبی حکم کے شبا یہ چن واجبی یہ چن مستحب شبا یہ چھو یعنی تھا یہ تھاون تو پت تم دو عید دو تلن یمس قربانی آسی شبا یمس قربانی یہ چھو تین خاطر مستحب اگر وہی کان نام تل دی اگر چھو قربانی تی چھو گناہ گار گیس نا مگر یہ ثواب ہمان چھو تیمیلی اس نا کی کہتا ہے سم وہی چھو یمانو قربانی واجب چھو یمن قربانی واجب تم کیا کہیں تم تلنا نام حالانکہ میں ون اگر کس قربانی آستے اگر سو تلت نام گناہ کرن اگر سو شیعو کرت گناہ کرن اگر سو ماسک آستے گناہ کرن البتہ اگر سو تھائے شباش اگر سو تھائے پت کر عید دو ثواب چھو کیا یپر چھو نبی پاکن ہن حکم دی آش کرنی چھ بوڑ چیز حکم نبی بہتر گو یاد بوجھو بہتر تو افضل گو یمن قربانی چھ مستحب مانے گو ثواب چھ تمن میلن تمن پزن یمن دہن دون نام ارچن ساجہن دون تے نام تن اگر چھ ساجہن دون پت چھ مکرو یعنی ات چھ منا پت حالانکہ اگر وچھ تم ریتس تلن نام وہ کیا متن تم یمن دہن دون جس پوز کن اور چھنے ریتس کاسن ماسی من کیا اس کیسے نیم نہیں دوہن دو بہتر تا افضل گونا اس پرارو حدیث مطابق کرو عمل سنت چوی آئی انشاءاللہ رحمان پت کرو عید دو یمن قربان ہے وہ یمن قربانی چھ اگر تم تا ثواب اسے سن شریع گا سن حدیث شریف اس اندر یہ چھو ابن ماجہ سندری حدیث مشکا شریف سندری حدیث بار بوجو حضرت عبداللہ بن عمر کرے روایت فرماوا نبی کریم صلی اللہ تعالی علیہ وسلم اس ایک دو اس واز پر تبلیغ کر پت فرمو دپخ اللہ تعالی ان دتنا عید بجی عید الحکم یعنی قربانی کرن حکم بڑی عید منان حکم بڑی عید ہسا چھو مسلمانن خاطر عید شبا یہ چھو تو اندی خاطر صحابی آگو کھرا عرض کرن یا رسول اللہ صلی اللہ تعالی علیہ وسلم حتاز محاج چھو یا تیس کوشیر پر ونن آڑی یہ لحاظ کان ہمسائی دیوان بیس ہمسائی کان رشتہ دار دیوان بیس رشتہ دار کان گروال دیوان بیس گروالیس گاو دبن چوز گاس رچون کھیل دو دا تات کیا وانا آڑی زمیندار دیوان کنسی زمین گس لاغ دون ویرین پر کما اس تو کھیا امیس تیوز کمتائن جتن تھاول منگر اچھ اڑ جی پیار ام کور عرض نبون یا رسول اللہ صلی اللہ تعالی علیہ وسلم نہا چاک اڑ جی ہن تھاول منگر آخ بے چھن میں تاک تھا بے ناچ میں کی کہ حاز بہکا یہای قربان جی یوز غریب صحابی مسکین صحابی بہکاز یہای کرت قربان نبی کریم صلی اللہ تعالی علیہ وسلم فرمون نا فرمویس نا کیا یچھر امسن دل کیا یا پر چھنی صحابی نصاب دیا مالکی نصاب دبنیس نا دبنیس گاس سکر کام ایز دو یہ لکھ قربانی کریا ستل نام سکاس ماس سکر زیر بغل صاف سکر زیر ناب صاف چاہی قربانی ویس ایت مزناک یعنی رب دیزیا ثواب ایت برابر یہ کمیس یہ چھو تمیس یمیس نو طاقت طاقت مانے گو یس نو صاحبی نصاب چھو یس نو صاحبی مال کی نصاب چھو بیاگو یمیس چھو
سُہ تُلہِ نام تھایہِ تُلنے مَس تھایہِ کاسنے دَپہِ وَل مےٚ وَتھِ وۄنۍ قۄربٲنی أمۍ سٕے نام یاد تھٲیزیو میٲنۍ نبی تاجدارن فرمو مِشکاتس اندر ابن ماجہس اندر حدیث پاکس اندر ابو داودس اندر فرمو ییٚمِس طاقت چھُ شباش ییٚمِس طاقت قۄربٲنی کرنُک چھُ مالکہِ نِصاب چھُ امہِ طاقتہٕ باوجوٗد کوٚرُن نہٕ قۄربٲنی فرمو نبی کٔرِن أمِس امہِ آیہِ تمبہ دوٚپُن تٔمِس پزِ نہٕ عیٖدگاہس مےٚ نزدیٖک یُن میٲنِس عیٖدگاہس نزدیٖک یُن یعنی ژٕ کیاہ کرنہِ یہِ نٮ۪مازِ حضوٗرو کوٚر دوٚپُس تٔمِس پزِ نہٕ عیٖدگاہس نزدیٖک یُن ناراضگی ہُنٛد کوٚرنس اظہار ییٚمِس خۄدایَن دیُت ییٚمِس طاقت چھُ پتہٕ کر نہٕ قۄربٲنی تٔمِس پزِ نہٕ میٲنِس عیٖدگاہس نزدیٖک یُن کینٛہہ اسہِ منٛز چھِ دِوان ژھیپہٕ واریاہ ضروٗری سمجھ مےٚ آوٕ یہِ مسٲیِل تۄہہِ برونٛٹھ کَنہِ بیان کَرٕنۍ طاقت آسنہٕ باوجوٗد چھِ دَپان ہے مےٚ بہٕ چھُس وُنہِ اَتھ لایق ؤلِو بوٗزِو قۄربٲنی چھُ وارٕ بوٗزِو امہِ خٲطرٕ چھُس تور شرط نمبر اکھ مُسلمان آسُن شباش مُسلمان یعنی اسلام چھُ امہِ خٲطرٕ شرط مُسلمان آسُن غٲر مُسلمس پٮ۪ٹھ چھُنہٕ یہِ واجِب یہِ کٔمِس پٮ۪ٹھ چھُ الحمدللہ أسۍ چھِ مُسلمان نمبر زٕ چھُ امہِ خٲطرٕ شرط مُقیٖم آسُن کیازِ مُسافِرس پٮ۪ٹھ چھُنہٕ قۄربٲنی واجِب کینٛہہ مُسافِر اگر یِمن ترٛٮ۪ن دۄہن پتہٕ اگر گرٕ ووت عیٖد عیٖد وارٕ سمجھو اگر مُسافِر آسہِ کُنہِ سفرس گوٚمُت یہِ ووت ترٛیمہِ عیٖز گرٕ ییٚلہِ ترٛیمہِ عیٖز تہِ واتہِ أمِس گژھِ قۄربٲنی واجِب اگر یِمن ترٛٮ۪ن دۄہن یہِ گرِ چھُنہ یہِ چھُ کُنہِ سفرس زِٹھِس گوٚمُت تیٚلہِ چھنہٕ مُسافِرس پٮ۪ٹھ ہاں نفلی طور ہیٚکہِ کٔرِتھ کیازِ امہِ خٲطرٕ چھُ مُقیٖم آسُن شرط نمبر ترٛیِم توجہ سان بوٗزِو آزاد آسُن غۄلامس پٮ۪ٹھ چھُنہ یوٗت کال نہٕ سُہ آزاد اگر سُہ ترٛیمہِ عیٖز تہِ آزاد گژھِ تٔمِس پٮ۪ٹھ چھُ تیٚلہِ فرق یپٲرۍ ییٚلہِ مال آسہِ کیازِ ژوٗرِم شرط اگرچہِ ترٛیمِس نمبرس پٮ۪ٹھ چھُ مےٚ کوٚرو یہِ لاسٹ وۄنۍ کرٕ بہٕ اتھ وضاحت ژوٗرِم شرط تَوانگٔری مالدار آسُن مالکہِ نِصاب آسُن تٔمِس پٮ۪ٹھ چھِ قۄربٲنی یِم چھِ ژور شرط بہٕ چھُ حظ مُسلمان آسُن مُقیٖم آسُن تُہۍ چھا توجہ مے کُن تہٕ آزاد آسُن تُہۍ چھِو سٲری تہِ ژوٗرِم شرط چھُ وۄنۍ کیاہ سُہ گوٚو صاحبِ نِصاب تَوانگٔری گٔے صاحبِ نِصاب صاحبِ نِصاب کوتاہ گژھِ آسُن حاجتِ اصلیہ وَرٲے حاجتِ اصلیہ چھُ رہن سہن خٲطرٕ مکان پَلو پوشاک کھٮ۪ن چٮ۪نٕکۍ سامان یہِ چھُ حاجتِ اصلیہ اگر زٕ مکان آسٮ۪س اکھ مکان آسٮ۪س گرمی خٲطرٕ بیٛاکھ آسٮ۪س سردی خٲطرٕ بچنہٕ خٲطرٕ یہِ تہِ حاجت اصلیہ گٲڑۍ آسٮ۪س گُر آسٮ۪س یہِ تہِ حاجت اصلیہ غۄلام آسٮ۪س نوکر آسٮ۪س یہِ تہِ حاجت اصلیہ وۄنۍ اگر آسہِ نہٕ کٲنٛسہِ کیٛاہ اخراجات آسنَس یِم گٔے حاجت اصلیہ روزمرہ زندگی منٛز أسۍ یہِ زندگی گُزارنہٕ خٲطرٕ امہِ مٔزیٖد یِم تہِ چیٖز أمِس ایٚکٕسٹرا آسن تِم یِن نہٕ حاجت اصلیہس منٛز کیٛاہ تِم ایٚکٕسٹرا چیٖز نقدس منٛز آسنَس جِنسس منٛز آسنَس پراپرٹی منٛز آسنَس زٔمیٖن ہِنٛدِس صوٗرتس منٛز آسٮ۪س کُلۍ کٔٹہِ ہِنٛدِس صوٗرتس منٛز آسٮ۪س مالکِس صوٗرتس منٛز آسٮ۪س اور اگر امیُک تعداد دۄن ہتن درہمن یعنی ساڑن سَتن تولن سۄن ساڑٕ دُوَنٛزاہ تولہٕ چٲنٛدۍ تُہۍ چھا توجہ مےٚ یا وُہ دیٖنار زٕ ہَتھ درہمس برابر قۭمَتھ آسٮ۪س اور سُہ چھُ صاحبِ نِصاب مالکہِ نِصاب أمِس اِنسانَس پٮ۪ٹھ چھُ قۄربٲنی واجِب اَتھ چھُ علمایہِ کِرامو تحقیٖق کوٚرمُت یہِ کوتاہ چھُ رقم سَمان کم سے کم اَمیُک تحقیٖق کٔرِتھ یِم چھِ 38,000-40,000 لگ بگ چھُ وۄنۍ 40,000 کوتاہ 40,000 رۄپیہِ أمِس یہِ نقدس منٛز چھا پراپرٹی صوٗرتس منٛز چھا یہِ چھُ مالکہِ نِصاب أمِس پٮ۪ٹھ چھُ قۄربٲنی واجِب ترٛٲے تو پنٕنٮ۪ن بیٚمِس منٛز کَلہٕ کھِرے بانن اَندر کَلہٕ ہیٚے تو مُشُک ژےٚ کۭژاہ پراپرٹی چھے ژےٚ کوتاہ بیک بیلنس چھے ژےٚ کَتھ صوٗرتس منٛز چھُے مال ژےٚ چھیا وۄنۍ قۄربٲنی وٲجِب کِنہٕ نہٕ
مےٚ نِش ہیٚکی دھوکھٕ لٔگِتھ، مےٚ دِکھ ژٕ دھوکھٕ، ہمسایَس دھوکھٕ، مگر ییٚمہِ حُکُم کوٚرن آے تٔمِس چھُنہٕ دھوکھٕ لگان، یُس حِساب ہیٚیہِ تٔمِس چھُنہٕ دھوکھٕ لگان، تٔمِس چھُ خبر کُس چھُ قۄربٲنی لایق، مگر یہِ چھُ ہٲنز ڈانگُر لاگان، ڈام لاگان، یہِ چھُ کران مان پینجن پٮ۪ٹھ اعلان ژوتن ہے بُڑٲے چھُ سُے اتھ لایق، مگر تٔمِس چھُ خبر ژٕ چھُکھ اتھ لایق. سوال چھُ، اگر کٲنٛسہِ زمیٖن مرلُک مٲلِک چھُ، اکہِ مرلہٕ امیُک قۭمتھ چھُ گژھان 5,000 رۄپیہِ، حاجت اصلیہ ورٲے گژھِ نہٕ آسٕنۍ ژےٚ 40,000، ییٚمِس اکوے مرلہٕ زمیٖن آسہِ، یُس مکانس تل سُنٛد پراپرٹی یۄس ژےٚ چھے، اکوے مرلہٕ زمیٖنُک یُس مٲلِک آسہِ، تُہۍ چھا توجہ مےٚ، ییٚمیُک قۭمتھ 5,000، یہِ چھُ مالکہِ نِصاب، أمِس پٮ۪ٹھ تہِ چھُ قۄربٲنی واجب. چلو مےٚ ؤنۍتو کٔشیٖرِ منٛز گامَن منٛز کٔمِس ہیٚکہِ چھُ چھا کِنہٕ وٕچھ حظ، مےٚ ما کَرکھ ژےٚ کِہیٖنۍ، ژٕ کَرِکھٕے نہٕ قۄربٲنی مت کَر، ٲخر چھُ مارُن، 10 بٲژ پٲلِتھ سۭتۍ کانٛہہ نہٕ لوٚگمو نہکَے کھوٚٹمو حقَس نِش پان، 10 بٲژَن ہٕنٛدِ خٲطرٕ دِم وٕنکٮ۪ن ژھٮ۪پہٕ، 10 بٲژَن ہٕنٛدِ خٲطرٕ کَر کُنجوٗسی، لاسٹَس آسہِ کُنسٕے پانَے جواب دِیُن. گۄڈٕ ؤنۍ تو تۄہہِ پھِرِ سالمہِ نِصاب، بوٗزِو وۄنۍ علما کیاہ چھِ کران بیان، وٕچھ حظ اَسہِ چھِ گرس منٛز آسان ژور ژور صاحبہِ نِصاب، أسۍ چھِ دَپان آز بٕے چھُس گرُک مٲلِک، مےٚ پٮ۪ٹھ چھُ، ییٚلہِ وٕچھوس أمِس آسہِ خانٛدارِ تٔمِس آسہِ 3,00,000 سۄن، سۄ چھا نہ 40,000 چھِ، تٔمِس ییٚلہِ لَچھَس 2,00,000 چھُ سۄن، تٔمِس چھُ نہ واجہِ، نیٚچِس ییٚلہِ وٕچھوس الگ اٮ۪کاوُنٛٹ، تٔمِس ییٚلہِ اٮ۪کاوُنٛٹَس نظر دِمو تٔمِس آسان 1,00,000, 2,00,000, 5,000، تٔمِس چھُنا یہِ. بوٗزِو بہٕ کَرٕ اَتھ وضاحت سۭتۍ، اگر کٲنٛسہِ سوال آسہِ سُہ سوال تہِ ہیٚکِو پِرٛژھِتھ، اِنشاء اللہ دِمو آز موقعہٕ، کیٛازِ اَسہِ کیٛاہ سا گژھان ییٚلہِ پَتہٕ قۄربٲنی گژھان پَتہٕ بوزان أسۍ مَسلہٕ، مگر وقت آسان گوٚمُت، بہتر تہٕ افضل گوٚو وٕنکیٚنٕے مسلہٕ بوزُن، اگر کانٛہہ سوال چھُ ذہنس منٛز ؤنزیو بہٕ دِمہٕ جواب، مگر گۄڈٕ بوٗزِو صاحبہِ نِصاب کٔمِس چھِ وَنان، اکھ گوٚو زکات، زکاتُک نِصاب چھُنہٕ یہِ کیٚنٛہہ، زکاتس چھُ حولانہِ حول، ؤری ییٚلہِ گُزرِ ژےٚ نِش مالس، زکاتس منٛز چھُے ژےٚ زٔمیٖنس اُشُر، تُہۍ چھا توجہ مے کُن، مالہِ تجارتس اُشُر، یہِ حظ یہِ زکات، مگر یتھ منٛز چھُ ژےٚ مٲلِک آسُن 2,000 درہمن حاجت آسہِ لیوان، ژےٚ زن آسہِ داند گرِ وارٕ بوٗزِ، گُپن آسہِ نے، تیٖر آسہِ نے، یِم آسن رۄپین 40,000 علاوٕ، یہِ چھُے ژےٚ حاجت اصلہِ علاوٕ، کتھ چھےٚ سمجھ یِوان، وۄنۍ ما چھُ ییٚتہِ کٲشُر، کم سے کم چھِ سارنٕے زٔمیٖن 10-15 مرلہٕ، کُلۍ چھِ خبر کتہن پوٗرۍ، تِم چھِ پوٗرۍ یہِ ہسا یہِ دۄڈیمٕتۍ، یہِ دَپان یَپٲرۍ بہٕ چھُسٕے نہٕ. دوٚیِم چیٖز، ژےٚ ٲسۍ تیٚلے ییٚمہِ ساتہٕ پونٛسہٕ، اگر ژٕ مالکہِ نِصاب چھُکھ، ژےٚ پٮ۪ٹھ چھُ قۄربٲنی وٲجِب، ژےٚ زَن چھُے نہٕ رۄپیَن 10,000 یہِ چھِرکت، وارٕ بوٗزِ ژےٚ چھی نہٕ چندَس منٛز رۄپیَس 10,000، مگر مالکہِ نِصاب چھُ، اَتھ چھُے فُقہاے کِرام علماے کِرام دِوان اِجازت، ژےٚ ہیٚو وۄزُم، کیٛازِ ژےٚ منٛز چھُ طاقت یہِ نَکھٕ، ژےٚ چھی نہٕ وٕنکٮ۪ن ایویلیبٕل پونٛسہٕ، کَتھ چھےٚ سَمجھ یِوان، تَتہِ کَرٕ نہٕ بہٕ، ژےٚ ہیٚو وۄزُم، بہٕ ہٮ۪مہٕ گُلزار صٲبَس وۄزُم، مےٚ دِ رۄپیَس 10,000، مےٚ چھُ تَنخواہ نیرنَے، کَتھ چھےٚ سَمجھ یِوان، مےٚ دِ رۄپیَس 10,000، مےٚ چھُ پھَلٲنِس سۭتۍ پونٛسہٕ، یا مےٚ یِن یورٕ پونٛسہٕ، بہٕ ہٮ۪مہٕ أمِس، ژےٚ چھُے تَمہِ ساتہٕ وۄزُم اَنُن، قۄربٲنی کَرٕنۍ، پَتہٕ والٕنۍ یِم پونٛسہٕ. بیٛاکھ گوٚو ییٚمِس قرض آسہِ، شَباش، ییٚمِس قرض آسہِ تیوٗت، ییٚلہِ قرض نَکھٕ والہِ، أمِس روزِ نہٕ وۄنۍ پراپرٹی صوٗرتَس منٛز، نقٕل صوٗرتَس منٛز 40,000 سُمبَتھ طاقت، یعنی 40,000 رۄپیَس چھَنہٕ أمِس وۄنۍ قرض نَکھٕ والنہٕ پَتہٕ موٗجوٗد کیٚنٛہہ، تیٚلہِ چھُنہٕ تٔمِس قرض لَدَس پٮ۪ٹھ، تٔمِس چھُ قرض نَکھٕ والُن، وَرَس بوٗزِو، پَتہٕ اگر نہٕ صاحبہِ نِصاب روٗد، مالکہِ نِصاب، تیٚلہِ چھَنہٕ قۄربٲنی وٲجِب، مگر أسۍ چھِ قرض وَنان ہے قرض، یَپٲرۍ آسان لَچھَن منٛز پراپرٹی موٗجوٗد، تٔمِس پٮ۪ٹھ چھُ وٲجِب قرض، ییٚلہِ ژٕ نَکھٕ والَکھ، اگر ژٕ 40,000 رۄپیَن ہٕنٛدِ پراپرٹی ہُنٛد مٲلِک چھُکھ، اگر ژےٚ منٛز جِنسَس منٛز یا نَقدَس منٛز یا پراپرٹی منٛز 40,000 رۄپیہِ مال چھُے موٗجوٗد، قرض نَکھٕ والنہٕ پَتہٕ تہِ چھُے ژےٚ وٲجِب قۄربٲنی، تُہۍ آیا کَتھ سمجھ؟ اور دوٚیِم چیٖز،
زور ؤنِو ہُم تہِ بوزن. اہن حظ ووٚن نہ مےٚ تی زٔمیٖندارس وارس بوٗزِو زٔمیٖندارس ٲبی زٔمیٖن چھا خۄشک زٔمیٖن چھا ییٚمیُک وارس بوٗزِو ژتجِہن ساسن رۄپین سُمبت حاجت اصلیا ورٲے ژتجِہن ساسن سُمبت ییٚمِس زٔمیٖن آسہِ اکوے مرلہٕ چھُ لچھ لچھ لگان زٕ زٕ لچھ لگان کتھ چھا سمجھ یِوان نہ نہ آج تُہۍ بوٗزِو کتھ بوٗزِو مقصد چھُ گۄڈٕ صاحبِ نِصاب أمِس ہیٚکہِ کُنہِ طٔریٖقہٕ اَگر یہِ مٲلِک چھُ زٔمیٖن کیازِ کٕنہِ یہِ حظ ہے رۄپیَس دہ ساس کَتہِ وۄزُم پَتہٕ والیس نہ وۄنۍ اَگر یہِ بوزا وۄنۍ اَگر کٲنٛسہِ زٔمیٖن چھِ زیادٕ سُہ ژھٕنہِ کٕنِتھ تہِ مرلات پَرواے کیاہ چھُ اَگر کٲنٛسہِ چھُ زیادٕ سُہ کٕنہِ دِوان بیٚیہِ باسیٚس قرضہ یہِ باقٕے اَخراجاتن تہِ لگہِ اَلبتہ ییٖژہن چھُ وٕچھ حظ زٔمیٖن اَگر کٕنو صاحبِ نِصاب روزو نہ تیٚلہِ چھنہٕ مجبوٗری کٕنٕنۍ تیٚلہِ چھُنہٕ أمِس پٮ۪ٹھ قۄربٲنی وٲجِب اَگر یہِ زٔمیٖن تِژھٕے چھُ أمِس چھُ خٲلی وارس بوٗزِو مکانس منٛز زٔمیٖن مکان چھُ حاجت اصلیاہس منٛز یِوان زٔمیٖن اَگر أمِس علاج یہِ چھُ وَنان أسۍ نِصابُک تعداد یہِ چھِنہٕ أسۍ وَنان ہے أمِس چھُ زٔمیٖن کٕنٕنۍ أسۍ چھِ وَنان کٔمِس چھُ قۄربٲنی تُہۍ چھا توجہ مے کُن گوٚو ییٚتہِ چھُ اَسہِ کُنہِ نَتہٕ کُنہِ طٔریٖقہٕ اِنتِظام کَرُن یِتھ کٲٹھۍ أسۍ خاندَر چھُ آسان خاندرَس پٮ۪ٹھ چھِ أمِس پَیی شوٹھَس یِن پونٛسہٕ یہِ چھُ تُلان دُکاندارَن وۄزوٗ مال پَتہٕ چھُکھ دِوان ریٚتۍ والَن نَکھٕ پَنٛدہَے دۄہ أمِس چھِ پَے بیٛاکھ یُس غریٖب چھُ سُہ بِچور چھُنہٕ وۄزُم تُلنُے کیٛازِ تٔمِس چھِ پَے مےٚ منٛز چھُنہٕ طاقتٕے گوٚو یِتھ کٲٹھۍ ٲسۍ صاحبِ نِصاب وول خاندرَس کُنہِ چیٖزَس مُتعلِق ہٮ۪وان کٲنٛسہِ رۄپیَس دَہ ساس اَگر أمِس اَمہِ ساتہٕ چَندَس چھُ رۄپیَس دَہ ساس یہِ ہیٚکہِ کٲنٛسہِ ہٮ۪تھ پَنٛدہَے دۄہہِ وُہہِ دۄہہِ ریٚتۍ ہیٚکٮ۪س واپَس دِتھ مگر اَگر یہِ صاحبِ نِصاب چھُ اَگر نہٕ یہِ صاحبِ نِصاب تیٚلہِ چھَنہٕ أمِس پٮ۪ٹھ وٲجبٕے نہ چھُ أمِس وۄزمٕے کٲنٛسہِ ہیوٚن نہ چھُ أمِس کانٛہہ چیٖز کُنہِ کَتھ چھا سَمجھ یِوان نمبر اکھ نمبر زٕ وَرَس بوٗزِو اگر مکان چھِ زٕ باہرِ شریعتَس اَندَر چھُ اگر مکان چھِ زٕ یِتھ کٲٹھۍ کٲشرٮ۪ن چھُ اَکھ جوٚمہِ بیٛاکھ چھُ ییٚتہِ وَنٛدَس چھِ ژَلان جوٚم رٮ۪تہٕ کالَس چھِ یِوان یور یِم کٔژ گٔے زٕ مکان یِم چھِ حاجتہِ اَصلہِ حظ یی نہٕ پرٛاپَرٹی منٛز وۄنۍ ماننہٕ ہوٚتھ نہ نِصابَس منٛز ماننہٕ کینٛہہ اگر ترٛیٚیِم مکان چھُس اَتھ چھِ لیکھان علماء یہِ چھُ زٲیِد وۄنۍ یہِ چھُ علاوٕ وۄنۍ اگر چھُ أمۍ سُنٛدُے چھُ اَتھ اگر قۭمَتھ آسہِ ژَتجی ساس رۄپیہِ أمِس پٮ۪ٹھ چھُ قۄربٲنی واجِب یہِ دُکان چھُسا کَتھ چھا سَمجھ یِوان مکان چھُسا کَمپٕلیکٕس چھَسا ہوشَس بَنووُن کانٛہہ یہِ چھُس حاجت اَصلیا وَرٲے اَگر اَتھ قۭمَتھ توٚتانۍ چھُس مالکہِ نِصاب پَتہٕ چھُ دوٚیِم صوٗرت یہِ کَتہِ اَنہِ ہۄکھُر یہِ کَتہِ اَنہِ کَٹہٕ بَچہِ اَتھ تہِ وَنہو بہٕ رٕژ فارمُلا تاکہِ سٲری گژھو یہِ وٲجِب اَدا کَرٕنۍ مگر اَتھ پٮ۪ٹھ اَگر أسۍ عمل کَرو نمبر دوٚیِم علماء لیکھان اگر کٲنٛسہِ نِش قۄرانہِ مجیٖد چھُ قۄرانہِ مجیٖد یہِ چھُ ہٮ۪کان اَصٕل پٲٹھۍ وۄتھان چھُس پٔرِتھ ہٮ۪کان اگر ژٕ تِلاوت چھُنہٕ کَران مگر ییٚمہِ ساتہٕ تہِ یی أسۍ تَمہِ ساتہٕ کَرٮ۪س تِلاوت یعنی وۄتھان چھُس تیٚلہِ یی نہٕ زٲیِد کیٚنٛہہ یہِ تیٚلہِ حاجت اَصلی آسان اگر أمِس نِش قۄران چھُ مگر پٔرِتھ چھُنہٕ ہٮ۪کان یہِ یی تیٚلہِ حاجت اَصلی یا زٲیِد ماننہٕ یعنی اَتھ اگر قۭمَتھ کَرو یِم سَمراوہوکھ یہِ سَمن زٕ ہَتھ دِرہَم أمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب پَلو یہِ چھو تۄہہِ بہٕ وَنان أسۍ کیازِ چھُ لوگو أسۍ چھِ دَپان ہے اَسہِ چھُ یی نہٕ گۄڈٕ گژھِ سَمجھُن کٔمِس چھُنہٕ تہٕ کٔمِس چھُ پَلو اکھ پَلو گوٚو گرِ یہِ ژٕ لاگان چھُ بیٚیہِ یہِ ژٕ کٲم کرنہٕ وِزِ لاگان چھُ کٔژ گٔے زٕ بیٚیہِ ژٕ جُمعہ تہٕ عیٖز تہٕ سالَس پٮ۪ٹھ اورٕ یورٕ چھُکھ نِوان یِمے ترٛےٚ جورٕ یِم چھِ ژےٚ حاجتہِ اَصلیا آسان اَمہِ وَرٲے یِم ژےٚ پَلو چھِی تِم یِن حاجتہِ اَصلیا مٔزیٖد ماننہٕ تِم اگر جمع کَرہوکھ پَتہٕ سَمیو اَمیُک قۭمَتھ ژَتجِہن ساسَن رۄپیَن صُبحَس تٔمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب تُہۍ آیا کَتھ سَمٕجھ گَرِ چھِ قٲلیٖن سَترَنٛج بِچھایہِ اَکھ گوٚو گرمی خٲطرٕ بیٛاکھ گوٚو سردی خٲطرٕ گرمی خٲطرٕ کۭژاہ چھے یِم ژےٚ گرمی وَنٛدَس منٛز چھے لَگان آز کیٛاہ یِم چھِ حاجت اَصلیا اَمہِ منٛز ٲسۍ یِم ترٛیٚیِم چھُے ژےٚ اٮ۪کٕسٹرٛا موٗجوٗد اَگر تَمیُک قۭمَتھ آسہِ یُس تہِ ژٕ اِستعمال چھُکھ کَران اَگر تَمیُک قۭمَتھ آسہِ کوتاہ ژَتجی ساس رۄپیہِ حاجت تٔمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب
تُہ حظ کتھ سمجھ یوان امی حساب ییلہ أسۍ وٕچھو سانین ماجن بیٚنین تہِ چھِ قۄربٲنی وٲجب گژھان مگر أسۍ چھِنہٕ ادا کران أسۍ چھِ والان یہِ نکھ بیاکھ مسلہٕ اکھ چھُکھ اسہِ ییٚتہِ کٔشیٖر منٛز اگر گرِ چھِ ژور بارٕنۍ کٔژ چھِ مول اگر یِمن زندٕ چھُ اگر یِم سٲری بارٕنۍ چھِ انان زیٖنِتھ سُہ کٔمِس کران حوالہٕ مٲلِس مولٕے چھُ یِمن دِوان خرچہِ تہِ پانہٕ چھِنہٕ یِم اٮ۪کاونٹس منٛز تھاوان جمع کران کینٛہہ یِم یہِ کیاہ سا جمع کٔرِتھ انن تہِ کٔمِس دِیا تیٚلہِ چھُ یِہنٛدِس مٲلسٕے یوت قۄربان وٲج کیازِ اصلی گرُک مٲلِک چھُ تیٚلہِ وۄنۍ یِہوے ہُم چھِ مولٕے یِمن خرٕچ دِوان مٲلسٕے پٮ۪ٹھ چھِ یِم تیٚلہِ چھُنہٕ شُرٮ۪ن پٮ۪ٹھ اگر یِم زیٖنِتھ چھِ انان امہِ منٛز چھِ دِوان گرٕ خٲطرٕ مٲلِس تہِ پانس تہِ چھِ تھاوان اٮ۪کاونٹس منٛز جمع یا پانس بنووُکھ کانٛہہ پراپرٹی اگر تمہِ پراپرٹی ہُنٛد جنسس اندر نقدس اندر اگر کٲنٛسہِ نیٚچِس نِش 40,000 رۄپیہِ آسن حاجت اصلیا ورٲے موٗجوٗد سُہ چھُ الگ صاحبِ نِصاب تٔمِس چھِ الگ قۄربٲنی وٲجِب أمِس چھِ الگ وٲجِب أسۍ چھِ والان مٲلۍ سٕنٛزٕے پٮ۪ٹھ نَکھٕ یہِ ووت نہٕ نَکھٕ یُس حِساب ہیٚیہِ سُہ ہیٚیہِ أکِس نَفرَس حِساب ییٚمِس پٮ۪ٹھ وٲجِب کَتھ آیا سَمٕجھ نمبر دوٚیِم کیٛاہ ہیوٗ بوٗزِو مےٚ ووٚن وۄنۍ یہِ کٲشِر پٲٹھۍ سَمجاونہٕ خٲطرٕ اصل چھُ 2,000 دِرہَم 40,000 چھُنہٕ تَتہِ ناو کوتاہ چھُ 2,000 دِرہَم بیٚیہِ چھُ 7,500 تولہٕ سۄن یا 250 تولہٕ چٲنٛد یا 10 دیٖنار وۄنۍ چھِ اَتھ علما لیکھان 2,000 دِرہَم حِساب چھُ اَمیُک تعداد علمایہِ کِرامو مُفتیانہِ اِظامو کوٚرمُت یہِ آز نیرَکھ چھُ 2,000 دِرہَمَن سُہ ہسا چھُ لگ بگ 40,000 دِرہَم چھُنہٕ ییٚتہِ کٔشیٖرِ منٛز چَلان اَوَے موٗجوٗب سَمجٲے مےٚ 40,000 رۄپیہِ تۄہہِ آیا کَتھ سَمجھ گوٚو یہِ اگر ژےٚ وٕنۍ چھُے ژےٚ گَرِ کانٛہہ چیٖز اَمیُک قۭمَتھ چھُ 40,000 علاوٕ اگر ژٕ ژےٚ نِش 40,000 چھُنہٕ موٗجوٗد کینٛہہ ژےٚ چھُے زٔمیٖن شَکلہِ منٛز کانٛہہ تیُتھ چیٖز یا زٔمیٖن چھے 40,000 علاوٕ یا 40,000 تانۍ ژےٚ پٮ۪ٹھ چھُ قۄربٲنی وٲجِب کُل کوٚٹ چھُے گَرِ کانٛہہ تیُتھ کانٛہہ چیٖزا چھُے ییٚمیُک قۭمَتھ کوتاہ سۄن چھُ چٲنٛد چھُ ییٚمیُک قۭمَتھ کوتاہ گژھِ یہِ کوٚر مےٚ وۄنۍ معیار اَمیُک تعداد اَمیُک چھُ کوتاہ گژھِ آسُن تہٕ یِم نہ أڑۍ وَنان ہے یہِ چھُ قۄربان لَچھ والٮ۪ن کَرور والٮ۪ن اَوَے سَمجٲے مےٚ کٔمِس پٮ۪ٹھ چھُ قۄربٲنی بہٕ اوسُس عرض کَران مٲلِس چھُ قۄربٲنی تَمہِ ساتہٕ مٲلسٕے یوت گَرَس ووت نَکھٕ ییٚلہِ مولٕے ہوت صاحبِ نِصاب بیٚیہِ کیٛاہ سا چھِ اَسہِ بیٛاکھ پرٛابلِم اَکھ گژھان أسۍ چھِ گَرَس منٛز دَپان پَرُس کوٚر مٲلۍ یوٗتی کَرِ فلٲنی أمۍ سُنٛد نیٚچوٗ مول اگر صاحبِ نِصاب چھُ گَریُک خانٛدار ییٚمہِ آیہِ مےٚ ووٚن أمِس چھُ پرٛٮ۪تھ ؤری گژھان الگ وٲج اگر نیٚچوٗ تہِ آسہِ صاحبِ نِصاب مالکہِ نِصاب تٔمِس چھُ الگ نۄش آسہِ أمِس یۄس یِمن گرِ موج چھِ سۄ آسہِ مالکہِ نِصاب تیٚلہِ چھِ الگ الگ قۄربٲنی گژھان سانہِ یعنی یِمن 40,000 منٛز سۄن کُنہِ تہِ پراپرٹی بینک بیلنس کانٛہہ تہِ آسہِ تٔمِس پٮ۪ٹھ چھُ قۄربٲنی یِم گرس منٛز پانٛژھ نفر چھا اگر چھِ یِم أکسٕے لیٚجہِ منٛز کھٮ۪وان چھِ اگر چھِ یِم أکسٕے گرس منٛز یِکوٹے چھِ روٗزِتھ الگ الگ چھُ یِمن گژھان قۄربٲنی وٲج الگ الگ البتہ وَنو بیاکھ کَتھ یُتھ کال مول چھُ زِندٕ توٚتانۍ بَنہِ نہٕ شُر پَنٕنہِ پراپرٹی ہُنٛد مٲلِک کینٛہہ کَتھ چھےٚ سَمجھ یِوان یِتھُے مول گُزریو اگر چھِ یِم ژوروٲے بارٕنۍ پانٛژوٲے بارٕنۍ چھِ أکسٕے گرَس منٛز زیُٹھ بوے چھُکھ تھوٚمُت گریُک خانٛدار کَتھ چھےٚ سَمجھ یِوان اگر چھِ یِم زیٖنِتھ چانن دِوان کٔمِس زِٹھِس بٲے مگر تَمہِ پَتہٕ چھُ ژوروٲنی بارنٮ۪ن پٮ۪ٹھ گژھان قۄربٲنی وٲجِب اگر یِم ژوروٲے مالکہِ نِصاب آسن کیازِ یِم بَنے یِتھُے مول گُزریو یِم بَنے پَنٕنہِ پراپرٹی ہِنٛدۍ مٲلِک اگر یِمن زٔمیٖن کھار چھِ کَتھ چھےٚ سَمجھ یِوان یِم بَنے پَنٕنٮ۪ن ترٛکن ہٕنٛدۍ مٲلِک اور اگر چھِ یِم یِکوٹے اِنتظام کرنہٕ خٲطرٕ زِٹھ بوے چھُ چلاوان زِٹھِس بٲیِس گژھِ الگ بیٚیِس مٔنٛزمِس گژھِ الگ کٲنٛسِس گژھِ الگ اور کیازِ یِمن مول گُزریو یِم چھِ پَنٕنہِ پراپرٹی ہُنٛد مٲلِک گوٚو اگر یِمن زٔمیٖن ترٛکھٕے حِصہٕ زٔمیٖن زٕے مرلٕے حِصہٕ أمِس پٮ۪ٹھ چھُ توتہِ قۄربٲنی واجِب
تُہۍ آیا وۄنۍ کَتھ سَمٕجھ؟ گوٚو أمِس پٮ۪ٹھ چھُ قۄربٲنی واجب تہٕ قۄربٲنی خٲطرٕ چھُ جانور. بہٕ دِمو تۄہہِ تجویٖز کیٛاہ کٔرِو. گرس منٛز اگر وۄنۍ وٕچھو تُہۍ نِیِو کٹھ شَباش تُہۍ نِیِو ژھاوُل مۄنٛگُر أنِو یہِ وَسہِ أکِس نَفر. اوٗنٹ چھُ وَسان پانٛژن نَفر سَتن نَفر شَباش اوٗنٹ چھُ وَسان أمِس گژھِ وٲنٛس آسٕنۍ پانٛژھ ؤرِش پانٛژھ وُہُر بۄن لَگہِ نہٕ. اور یِتھٕے کٲٹھۍ چھِ گاو اَتھ منٛز چھُ موٗش تہِ یِوان یہِ گژھِ آسٕنۍ برابر زٕ ؤری ہیوٚر ہیوٚر شَباش دُوُہُر ہیوٚر ہیوٚر یہِ چھُ وَسان سَتن نَفر کٔژن نَفر. ژھاوٕلۍ مۄنٛگٕر یہِ چھُ وَسان أکِس نَفر. کٹھ دُمبہٕ یہِ چھُ أکِس وَسان نَفر. اگر گرس منٛز اَکوے صاحبہِ نِصاب أنِن کٹھ ٲش کٔرِتھ کُمبہٕ گژھِ سورُے ثوابس شٲمِل. تُہۍ چھا توجہ یِوان؟ مِثال وُنہِ چھُ ثوابس گژھِ سورُے کُمبہٕ وۄمید بار کَتھ آیا سَمٕجھ. اگر وۄنۍ نیٚچی چھِ الگ تِمن چھِ پراپرٹی بینک بیلنس الگ کانٛہہ تہِ صورت نوشن چھُ الگ تِمن چھُ الگ الگ تَتہِ ما چلہِ وۄنۍ کَتھ؟ اَکہِ کَتھ سۭتۍ وَسہِ نہٕ تِم نَکھٕ. تیٚلہِ چھُ مٲلِس الگ نیٚچِس الگ نوشہٕ الگ خانٛدانہِ اگر ژور تہِ ژور کَٹھ چھِ الگ الگ کٔژ کَتھ. ساروی کھۄتہٕ بہتر چھُ یِمن یُن ہۄکھُر. ہۄکھُر کٔژن وَسان نہ سَتن. گوٚو اگر یِم گرس منٛز چھِ شےٚ گرس منٛز چھِ پانٛژھ أنِن ہۄکھُر شَباش کیٛاہ أنِن ہۄکھُر أنِن پانٛژوٕنی وَتہِ ہُتھ کٲٹھۍ دِیَکھ پنٛدہن پنٛدہن وُہن وُہن ساسن چھُ اور کَٹھ یِوان آز. اگر حظ دَر دَرٕے کَرو پنٛداہ ساس تانۍ باہ ساس تانۍ. گوٚو اگر ژور بارٕنۍ چھِ پانٛژھ بارٕنۍ پانٛژن شیٹھن ساسن اگر نہٕ کم کمٕے اَنو شیٹھن سَتن شیٖتن ساسن یہِ یِمن کیٛاہ کَتھ. تَمہِ نِش چھُ بہتر پانٛژترٕہن شیٚتھ پانٛژترٕہن ساسن ژَتجِہن ساسن پانٛژہن ساسن ہۄکھُر اَنُن وَسن پانٛژوے نہ ماز تہِ پوش اَصٕل پٲٹھۍ. وۄنۍ چھُ وٕچھ حظ وۄنۍ چھُو تۄہہِ صاحبہِ نِصاب ٲدۍ کَرے حٲج صٲبن سوال اکھ یہِ کیاہ کَرِ اگر نہٕ أمِس کِہیٖنۍ صوٗرت. بہٕ دَپس یہِ کیاہ کَرِ اگر ہۄکھُر چھُ مِلان اَسہِ وارہ بوٗزِو پانٛژہن ساسن کٔژن یَتھ ژَتجِہن ساسن یا پانٛژترٕہن ساسن. بہٕ چھُس مِثال دِوان یِم گرٕ وٲلِس ییٚمِس وٲجِب چھُنا أمِس چھَنہٕ صوٗرتٕے کِہیٖنۍ. یہِ کٔرِن کٲم یِم کٔرِن شریٖکٲدِس منٛز سَتھ شریٖک سَتھ ہمساے سَتھ صاحبہِ نِصاب گٔژھِن جمع یِمن یِن یِکوٹے ہۄکھُر سَتھ پانٛژھ ساتے پانٛژے پانٛژے ساس چھِ یِمن بَرٕنۍ کۭژاہ. أکۍ شریٖکن دِتۍ پانٛژھ ساس بیٚیہِ دِی پانٛژھ بیٚیہِ دِتۍ پانٛژھ بیٚیہِ دِی پانٛژھ یِم سَمبے پانٛژترٕہ ساس. بہٕ چھُس مِثال دِوان اگر پانٛژترٕہن ساسن ہۄکھُر آیا ہۄکھُر آو کٔژ گرٕ ؤتھۍ نہ أمِس کیاہ مجبوٗری چھُ ووٚتھ نہ نَکھٕ. گوٚو أمِس چھُنہٕ قرض تہِ کَرُن شَباش أمِس چھُنہٕ زٔمیٖن تہِ کٕنُن. آ اِسلامن چھُنا تھوٚومُت حضوٗرو چھنا تھوٚومٕژ وَتھ پانٛژھ ساس رۄپیہِ کٔمِس نیرن وۄزُم ہیٚنۍ کٲنٛسہِ تانۍ رۄپیہِ اگر نہٕ چنٛدَس چھُس تانۍ پَتہٕ نیرٮ۪س تَنخواہ یا پَتہٕ واتٮ۪س پونٛسہٕ. ہُپٲرۍ چھُ صاحبہِ بہٕ چھُس وَنان تٔمِس یُس صاحبہِ نِصاب ہُمِس چھُنہٕ فقیٖر یُس آسہِ مِسکیٖن یُس آسہِ یہِ چھُنہٕ تٔمِس بہٕ وَنان مالکہِ نِصاب. بَچن اکھ بَچنا گرٕ وٲلۍ کِنہٕ بَچنا حظ کِنہٕ. اِسلیے کٔرِو کوٗشِش سٲری قۄربان کَرنَس نہ حظ پَتہٕ ییٖتن دَہن ساسن دہ شریٖک سَتھن ساسن ییٖتن ہۄکھُر بوٚڑ داد ییٖتن. اگر رِشتہٕ دار چھِ دہ دہ ساس کَرو. گوٚو اگر اَکوے آیہِ شیٹھن ساسن سَتن ساسن أمِس گژھِ مُشکِل. بہتر چھُنا اَتھ منٛز گژھو شریٖک. بیٚیہِ چھُ بیاکھ اگر دۄن ہمساین آسہِ دۄن شریٖکن ہۄکھُر اَتھ چھِ أڑۍ دَپان اَتھ کیٛاہ حظ کَرو. اَتھ چھِ زٕ طٔریٖق یا دی اکھ ژورن صُبحس پونٛسہٕ ژورن حِصن ژور یِن أمِس أمِس وَسن ژور نَکھٕ یہِ ہیٚکہِ ژورو طرفہٕ کٔرِو ژورن دِی پونٛسہٕ تہِ. بیاکھ دی ترٛٮ۪ن حِصن پونٛسہٕ تہٕ ترٛےٚ وَسن أمِس نَکھٕ. گوٚو یہِ اکھ طٔریٖق. نہ دِیِن برابر اگر یِمن آو ہۄکھُر پنٛژہن ساسن پٕنٛژٕ ساس دِی یہِ پٕنٛژٕ ساس برابر ترٛےٚ وَسن أمِس نَکھٕ ترٛےٚ. اکھ کَرن دۄنوٲے حضوٗرن ہٕنٛدۍ نٲے گوسہِ پاکن ہٕنٛدۍ نٲج ثواب مِلہِ دۄنوٲنی. ماز تہِ نِن برابر پونٛسہٕ تہِ نِن برابر ثواب تہِ میلکھ برابر. یہِ چھُ زٕ طٔریٖق. گوٚو اگر اَتھ منٛز کٲنٛسہِ یہِ آسہِ کٲنٛسہِ دَپہِ نہ حظ وۄنۍ أسۍ کانٛہہ پَنٕنِس باب صٲبنہِ طرفہٕ کَرو ؤنِو کیٛاہ کٕنو. نہ کٕنُن چھُنہٕ کِہیٖنۍ. نہ حٲج صٲبَس وَنہٕ بہٕ کَتھ. حٲج صٲب کوٚر اَصٕل سوال کہِ اگر ہسا قۄربان کَرو پَتہٕ بٲگراوو کانٛزَن کٔنۍ ماز
تشن کنون اچو حکم ترہس کریو سا افضل چھ کوز افضل ترہس اخس تھایو اہل و عیال بیاخس دیو ہمساین عزیزن دوستن بیاخس دیو غریبن نہ غریبن مسکین ترہس اخس گو عیال بیا گو یارن دوستن ہمساین رشتہ دارن بیاخس گو کا غریبن مسکین اگر وں چھ پوشین تریا اگر چھ عیال سی ہت پوش پرواز چھ ہکو سوری صوبو تھی کٹ عیال رچ اگر عیال چھو مگر افضل چھو ہم تریا سائدی گس نائٹ فال واتن وہ دب کا ناز رو مولوی صاحبن دوب سسی کی پٹ بگرائی بس بدل کت ون یل عیال آسی بوڑھ شباش عیال آسی بوڑھ یعنی پت بوگرائی ون تھائی کا ہور فرجس من ناز بول ون پوشم پت مندس تان پت کم ہور چلے کلانس یہ گس نہ کرن کوشش گس کرن یہ گس نائٹ فال بیس نفس ام سو سوال چھو مل نسا گس کرن کیا ایمن ون دپ ناز تل کیا چھ چمڑ کنان بوجھو چمڑا حکم چمڑا حکم یہ ہکن ث جے نماز تہ بنائی گھر ہکن استعمال اگر کنت پوس ہکن گھر کر استعمال سو کر سود کر ہاں چمڑ ہکن ترا گھر قالین بد ترا ہینا جے نماز ترا ہینا بروٹ تم کھوجے ترا تم پیر صاحب ترا یہ اصل قالین انفیکشن ور اور یہ رت بہترین بیوٹ نا ونچان وچاز ودار ادار چانسی کت جواب دن ون ادار ٹھیک تلو دتو تھی کورت تیل صدقہ ٹھیک صدقہ تک دن غریبس یہ چمڑ سہ کن غریبس اجازت کن کیاز سے دتو شباش سے سے تلو تو دتو سے کن درس گاہ سے دتو دار رومس سے وتو سے کورس تی صدقہ مگر یہ موی اون تم کن موجب رو تمس یا روپی دا سہ کر غریبن مسکینن چلائے ادار چلائے دینی کم تمس اجازت کن مگر یم سن چھ سہ ہیک کن اگر کن تم پہنچ صدقہ غریبن مسکینن گھر ہیک نہ خرچائت یہ اس سوال جزاک اللہ بیچو مسئلہ اک بیاکھ کیا بہتر افضل گو دفن کر قربان یہ تھو یاد قربان کس پریت کن چیز کر سا یہ احترام اس گومت عادت اسنان اڑجہ ہونین اسنان نالین من بلکہ علماء کرام ونان یہ گیس دفن کر قربان چاروی سن خون قربان چاروی سن اندرم چھو ڈوم چھو اڑجی چھ بہتر تا افضل گو دفن کر کیاز یہ خدا سو مقدس جانور اس رب سن رضا خاطر چیز کرن ام کس پرت کن چیز گس احترام کرن یہ گس نہ سنن اوڑ نالین من سنن پس خون تمن پیشاب نالین من تہ گس نہ خدا ہن کھنو نو خون گس تھی من پھٹ تروس مت اگر بوڑ دریاو آسی سہ بیاق سوال مگر کوشش گس کرن اکثر چھ سنن پتہ تم ڈم کھڑن من بستن ات گامس من سمے من چھن بستن قیمت اگر وی یوتی آس قیمت وچو کیا روز بروٹ کن اگر نہ کھڑ کھنو وار من کھنو یا گام گئی کوٹے کنجے بلڈوزر نیو کھوڑ کھنیو دیو کنج مادانس من کھوڑس پیٹ کریو اس میز بند احترام گو سوئی وچہ از موین سنی سے نیابر کائن ترہی کھو ہونیو ہونی کھتیت مقدس چامڈس پیٹ یہ گئی بہور مہتی عط کاری اس لئے بہتر تا افضل گو یہ گئی سے دفن کارنی اگر نکانی بے ما چکا اس کے سوال برحال یہ ما اس کے قربانی مسائل یہ گوڈنکی نہ قربان ات بس یتھے عید نماز وچ نام تھائی تلن مے ون گنت یہ ثواب مستحب اگر نس قربانی آئی سہ تھائی نام تلن مس کاس نئی پت وارکار عید نماز پڑھو عید نماز پڑھت ہک پتہ نام تل مس اگر لک آن قربانی کران تمہ سات یہ تل نام وی اگر یمس قربانی آس یہ تل عید دہ صبح نام کی یل عید نماز پڑھ پتہ ہک اصل پاٹھ نام تل مس تس کی تمہ پتہ عید نماز پتہ شہرن من عید نماز پڑ گامن من ہک سلی تل گام مطلب گو یت عید نماز تو جمعہ نماز واجب کیا تارن بات فکر ہے
نہ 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 ایم سو سوال چھو اگر آز ایم نام تھوئی تو نہ ایم تھوئی ان کارنائی وائن اگر یہ عید یتوئی گئی ایم ساو نو موقع گوڑنک عید قربان کرنس ایم کور دوئی میئی اگر یہ توتائی نام تھوئی تو نہ ٹھیک چھو اگر یہ تولی نام یہ گش ہوت سوابس برابر وانی کیس گوڑنک عید دو اگر یہ نام تولی یہ تو تائی جو تھاون صرف ذل حج کن کو تائی یمن نون دوان پتیت عید نماز تھی اس پر پتی کے نام تو تلت باقی جی ہاں وہ اگر یہ دویمی عز کر قربان تریمی عز کر قربان اگر تو تائی تھا تو نہ یت دس نون دوان گئی تتی گس ترم دوان پت تلیم سات قربان کر تم سات اگر تم روٹ تلی عز پت عز گس پروا چن کے تلت ہے کہ ثواب اس گس برابر امیدوار بر اللہ تعالی دین توفیق دیتا اس انشاءاللہ نماز پتہ کنسی کان کوشچن ات متعلق جانکاری حاصل کریں انشاءاللہ تمن دمو جانکاری تو اللہ تعالیٰ تھو تہ سلامت اس سلامت بیو سس اس یہ اوقاف کی طرف یہ محمد مقبول شاہ صاحب زیادہ